تۄہہِ آسہِ وٕچھمُت سُہ ویٖڈیو، بنت الہدیٰ، ییٚمِس بوے اوس۔ أمۍ ووٚن یِہوٚے ایرانَس منٛز نا بنت الہدیٰ، یِہوٚے اوٚنُن ناو دِتھ۔ دوٚپمَس، آز چھے زینب وصیت کران۔ یِتھ پٲٹھۍ سُہ حضرت عباسَس ٲس وصیت۔ سٲری ٲسۍ وَتَن پٮ۪ٹھ۔ حتیٰ کہِ مےٚ چھُ یقیٖن، تۄہہِ تہِ اوسوٕ نہٕ راتَس آرام۔ ترٛاو مےٚ دِ سورُے امام حسین، بس زٕ یا ترٛےٚ مِصرٕ وَن، بس أتی ترٛاو۔ حضرت زہرا سُہ چودھری، ؤتھۍزیو جناب۔ ییٚلہِ سۄ راتھ، تُہۍ کٔرۍزیو سۄ راتھ یاد۔ دَپان جناب زینبس پیٚیہِ نظر، وقتُک امام وُچھُن أکِس خیمس منٛز اژان، بیٚیِس خیمس منٛز نیران، بیٚیِس خیمس منٛز اژان، بیٚیِس خیمس منٛز نیران۔ حضرت زینب آیہِ رَس رَس، دوٚپنَس، "بایا لٔجیا زینب قۄربان، بایا ژٕ کیٛازِ خیمہٕ پتہٕ خیمہٕ پھیران؟" دوٚپنَس، "گوٚمدیرِ، یہِ چھِ ٲخری مُلاقات۔" حضرت زینب ؤژھٕس آے، ودان راتھ ہسا سوران آیہِ در جلوس۔